أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله لا يستحيي أن يضرب مثلا ما بعوضة فما فوقها، فأما الذين آمنوا فيعلمون أنه الحق من ربهم، وأما الذين كفروا فيقولون ماذا أراد الله بهذا مثلا، يضل به كثيرا ويهدي به كثيرا، وما يضل به إلا الفاسقين. الذين ينقضون عهد الله من بعد ميثاقه ويقطعون ما أمر الله به أن يوصل ويفسدون في الأرض أولئك هم الخاسرون. سورہ بقرہ، آیت نمبر 26 تہٕ 27 کوٚر تلاوت۔ اللہ تعالیٰ چھُ فرماوان، إن الله لا يستحيي أن يضرب مثلا ما۔ واقعی اللہ تعالیٰ چھُنہٕ منٛدچھان سُہ کیٛاہ کرِ ہا بیان کانٛہہ مثالا، بعوضة فما فوقها۔ سُہ ٲسۍتن ادٕ مٔہۍ سٕنٛز یا تٔمِس کھۄتہٕ کٲنٛسہِ بٔڑِس جانور سٕنٛز، مٔچھ ٲسۍتن یا زلُر ٲسۍتن، تِہنٛز مثال۔ فَأَمَّا الَّذِينَ آمَنُوا فَيَعْلَمُونَ أَنَّهُ الْحَقُّ مِنْ رَبِّهِمْ۔ پس یِمو لوٗکو ایمان اوٚن تہٕ پژھ کٔر، تِم چھِ یقیٖن پٲٹھۍ زانان کہِ یِم مثال چھِ بیان کرنہٕ آمژٕ عین موقعس پٮ۪ٹھ تِہنٛدِس پروردگار سٕنٛدِ طرفہٕ۔ وَأَمَّا الَّذِينَ كَفَرُوا فَيَقُولُونَ مَاذَا أَرَادَ اللَّهُ بِهَذَا مَثَلًا۔ وۄنۍ یِمو لوٗکو کُفر و اِنکار کوٚر، تِمن چھُ یی وَنُن کہِ یِم حقیٖر مثال بیان کرنہٕ اندرٕ کیٛاہ سنا چھُ مقصد خۄداے سُنٛد؟ يُضِلُّ بِهِ كَثِيرًا، اللہ تعالیٰ چھُکھ فرماوان کہِ گمراہ چھُ کران اللہ تعالیٰ یِم مثال بیان کرنہٕ سۭتۍ واریاہن لُکن، یِم نہٕ یِمن مثالن اندر غور و تامُل چھِ کران۔ تہٕ وَيَهْدِي بِهِ كَثِيرًا، بیٚیہِ چھُ سُہ ہدایت کران تہٕ وتھ ہاوان پننہِ فضلہٕ سۭتۍ واریاہن لُکن، یِم یِمن مثالن اندر سٔنِتھ تامُل، تفکر تہٕ غور فکر چھِ کران۔ وَمَا يُضِلُّ بِهِ إِلَّا الْفَاسِقِينَ، گمراہ چھُنہٕ کران اللہ تعالیٰ امہِ مثالہِ سۭتۍ مگر بدکارن تہٕ نافرمانن، یِم عدوٗلِ حُکمی کران چھِ۔ الَّذِينَ يَنقُضُونَ عَهْدَ اللَّهِ مِن بَعْدِ مِيثَاقِهِ۔ تِم کٕم گٔے؟ یِم حُکم عدوٗلی چھِ کران، فاسق چھِ۔ تِم گٔے تِمے یِم پھُٹراوان چھِ سُہ معاہدٕ یُس تِمو خۄدایس سۭتۍ کوٚرمُت چھُ۔ وَيَقْطَعُونَ مَا أَمَرَ اللَّهُ بِهِ أَن يُوصَلَ۔ بیٚیہِ چھِ ژٹان سُہ چیٖز ییٚمہِ کہِ رلاونُک، مِلناونُک، واٹناونُک اللہ تعالیٰ ہن حُکم کوٚر۔ وَيُفْسِدُونَ فِي الْأَرْضِ، بیٚیہِ چھِ تِمے فساد تہٕ تبٲہی کران زٔمیٖنس اندر۔ أُولَٰئِكَ هُمُ الْخَاسِرُونَ، یِمے لُکھ چھِ تاوَن زد دُنیاہس اندر تہٕ ٲخرتس اندر۔ قرآنِ مجیدُک چیلنج ییٚلہِ نہٕ تِمو لوٗکو ہیوٚک پوٗرٕ کٔرِتھ کینٛہہ، ہیٚکۍ تہِ نہٕ کٔرِتھ، ہٮ۪کن تہِ نہٕ، تہٕ قیامتس تام کٲفی لوٗکو کرے کوٗشش۔ سُہ چھُ تفصیٖلی مضموٗن قرآنِ مجیدُک اعجاز۔ یِم گٔے ناکام۔ ییٚلہِ ناکام گٔے، ناکام سٕنٛز کیٛاہ چھِ پتہٕ یِہوٚے کتھ آسان، وُلٕکۍ کڑنہِ بدل بدل۔ قرآنِ مجیدس منٛز چھِ واریاہن جاین آمژٕ، مثلاً مچھِ ہٕنٛز مثال چھِ آمٕژ دِنہٕ۔ مثال کیٛازِ چھُ اللہ تعالیٰ دِوان؟ مثال چھِ یِوان دِنہٕ یَتھ چیٖزَس مُتعلِق مثال آسہِ دِنۍ، تَمے چیٖزُک خیال چھُ یِوان تھاونہٕ، تَمے مُطٲبِق چھِ یِوان مثال دِنہٕ۔ نہٕ کہِ مثال دِنہٕ وول چھُ تھاوان پننہِ مقامُک خیال۔ یِہُنٛد اعتراض اوس قرآنِ مجیدس منٛز کیٛازِ مَچھِ ہٕنٛز مثال آمٕژ دِنہٕ۔ مثلاً أکِس جایہِ چھُ آمُت قرآنِ مجیدس منٛز وننہٕ کہِ تِم لوٗکھ یِم شرک کران چھِ، پۄتلٮ۪ن چھِ منٛگان، تِم سوٗنٛچتن، یِم نَے ہٮ۪کن نہٕ مٔچھ بنٲیِتھ۔ یِمن پۄتلٮ۪ن تُہۍ پوٗزا کران چھِو، یِم نَے مٔچھ ہٮ۪کن نہٕ بنٲیِتھ۔ بلکہِ اگر یِمن پٮ۪ٹھ مٔچھ بیٚہہِ نا، سُہ مٔچھ ہٮ۪کن نہٕ یِم ہٹٲیِتھ۔ بیٚکِس جایہِ چھِ مثال کے طور پر زلٕرۍ سٕنٛز مثال آمٕژ دِنہٕ۔ یِم لوٗکھ شرک چھِ کران، سُہ عمارت کیٛاہ چھِ؟ زلٕرۍ سٕنٛز عمارت چھِ ساروی کھۄتہٕ کمزور گرٕ آسان چھُ زلٕرۍ سُنٛد۔ بس کوٗر ؤژھ تھوٚد تہٕ دیُتنَس لَژھٕلۍ پھَش اکھ تہٕ نِیَن اُڑٲیِتھ سٲرٕے۔ یِتھَے پٲٹھۍ چھِ شرکٕچ عمارت، مُنکِریٖنِ خۄدایَن ہٕنٛز عقیٖدٕچ تہٕ عملہِ ہٕنٛز عمارت۔ پھَش آس تہٕ وُڑیو سورُے، اَتہِ چھُنہٕ کِہیٖنۍ۔ مضبوٗط چھُ عقیٖدہ توحیٖد، مضبوٗط چھُ عمل بالشریعہ۔ ییٚلہِ یِم مَچھِ زَلرٮ۪ن ہٕنٛز کَتھ آیہِ کرنہٕ، لُکو دوٚپ، "ہے، خۄداے چھُ یوٗت تھوٚد بوٚڑ خۄداے، تہٕ تٔمِس کیٛاہ مَچھَن تہٕ زَلرٮ۪ن ہٕنٛز مِثال دِنہٕ؟" حالانکہِ ییٚمۍ پروردگارن آسمان بنوو، تٔمی بنٲو مٔچھ۔ سُے قۄدرت چھےٚ تَتہِ تہِ، سُے قۄدرت چھےٚ اَتہِ تہِ۔ کٔمِس تہٕ کرٛیٖلَس منٛز کۭژاہ قۄدرت چھِ تٔمۍ سٕنٛز بٔڑ۔ یہِ آکھ نہٕ سمجھ کینٛہہ، وۄنۍ لٲگِکھ بدل بدل کیٚمۍ کَڑٕنۍ، نۄقطہٕ کَڑٕنۍ، ییٚلہِ نہٕ ہُتھ پوٗش کینٛہہ، ییٚلہِ نہٕ قرآن توٚگُکھ بناوُن کینٛہہ، ییٚلہِ تَتہِ ناکام تہٕ نامُراد گٔے، وۄنۍ کیٛاہ وَنان پنٛنٮ۪ن چیلَن چانٛڈَن؟ تِم تہِ چھِکھ مطمئن کَرٕنۍ۔ بیکل چھِ گژھان یِتھَے پٲٹھۍ تہِ مطمئن۔ تو گۄڈٕنیُک نۄقطہٕ آو یی وَننہٕ کہِ یہِ چھُ ییٚمہِ قٕسمٕچ مِثال دِنہٕ، تہٕ تَمہِ موٗجوٗب آو فرماونہٕ یہِ کہِ اللہ تعالیٰ چھُنہٕ واقعی لا یستحیی، خۄدایَس چھَنہٕ منٛدَچھ اَتھ منٛز کانٛہہ شرم کانٛہہ۔ یہِ منٛدَچھ شرم معنی کیٛاہ واتہِ؟ أکِس تفسیٖرَس منٛز چھُ اِشارٕ آمُت کرنہٕ کہِ بعض اوقات چھِ اولیاء کرام، صوفیاء عظام کُنہِ ساتہٕ تِتھۍ نۄقطہٕ بیان کران، عُرف تہٕ رٮ۪واج یُس لُکن منٛز چھُ آسان کَتھٕ کرنُک، سُہ تِہُنٛد بیان چھُ آسان تَمہِ نِش مُختٔلِف۔ تہٕ اعتراض کرن وٲلۍ چھِ تَتھ نۄقطہٕ کڑان، مگر ہُمن چھُنہٕ تَمیُک کانٛہہ عار و شرم گژھان، تِم چھِ سُہ بیان کران۔ تِم چھِ سُہ حقیٖقت کُنہِ ساتہٕ تَمیُک اظہار کران تِتھٮ۪ن نۄقطن منٛز یُس لُکن نِش چھُ آسان باعث عار، شرم، مگر حقیٖقت چھِ تِم بیان کران۔ تِمن لُکن یِمن نہٕ عقل چھےٚ تَمہِ سطحٕچ، یِمن ایٖمان نہٕ اننہٕ سۭتۍ عقلہِ ہُنٛد ژونٛگ چھُ ژھٮ۪تہٕ گوٚمُت، تِمن بٲسۍتن یہِ کتھ شرمہِ ہٕنٛزٕے کتھ۔ مگر پروردگارِ کریٖم ییٚلہِ یہِ مِثال بیان کران چھُ، اہلِ ایٖمانن تہٕ اہلِ علمن تہٕ اہلِ عقلن چھِ پتہ یہِ مِثال کیازِ دِژ اللہ تعالیٰ ہن۔ توے چھُ یہِ عُرفی طور آمُت وننہٕ شرم، کہِ تۄہہِ چھو باسان یہِ کہِ ظٲہِر ما چھُ یہِ، نعوذ باللہ، اللہ تعالیٰ سٕنٛدِ شانہٕ بۄن یہِ کانٛہہ مِثال پیش کرٕنۍ۔ یُس ییٚتہِ چھُ آمُت وننہٕ کہِ اللہ تعالیٰ چھُنہٕ مٔہۍ سٕنٛز مِثال دِنس منٛز منٛدچھان، فما فوقہا، یا اَمہِ کھۄتہٕ تھٔدِس۔ اَتہِ چھُ آمُت حقارتس منٛز اَمہِ کھۄتہٕ تھوٚد، معنی گوٚو مٔہِس کھۄتہٕ تہِ کانٛہہ لۄکُٹ جانور۔ تٔمۍ سٕنٛز مِثال دِنس منٛز چھُنہٕ پروردگار منٛدچھان، تِکیازِ سُہ مِثال چھُ تتھ سۭتۍ تعلق تھاوان یتھ عملہِ منٛز تُہۍ چھِو، تَمِچ مِثال چھِ یِوان دِنہٕ۔ پس یِمن لوٗکن ایٖمان چھُ، تِمن چھُ اَمہِ مِثالہِ سۭتۍ فٲیدٕ واتان۔ قرآنِ مجیٖدس متعلق تہِ چھُ یہِ آمُت وننہٕ، یہِ چھےٚ تھٔز کتھ۔ قرآن بنہِ اڑٮ۪ن خٲطرٕ ہدایتٕچ کِتاب، اڑٮ۪ن بنہِ یہِ گُمرٲہی ہٕنٛز کِتاب۔ نعمت، یُس نعمتس صحیح سمجھِ تہِ، صحیح مصرف تہِ سمجھس، سُہ تُلہِ فٲیدٕ۔ اللہ تعالیٰ چھُ غفور الرحیٖم۔ غفور الرحیٖمس چھُ تُلان اکھ بندٕ فٲیدٕ یہِ کہِ مےٚ پزِ نہٕ نافرمٲنی کرٕنۍ کینٛہہ۔ اگر گوم کینٛہہ، سُہ چھُ معاف کران، مایوٗس گژھٕ نہٕ کینٛہہ، شیطانس سۭتۍ رلاو نہٕ اتھٕ کینٛہہ کہِ ہمیشہِ گژھٕ مایوٗس، کُفُر کرٕ، مےٚ سۭتۍ چھنہٕ وۄنۍ بچنٕچ کانٛہہ وتھٕے۔ یہِ گوٚو غفور الرحیٖمی ہُنٛد فٲیدٕ کہِ مےٚ پزِ نہٕ نافرمٲنی کرٕنۍ کینٛہہ۔ اگر بشریت کِس تقاضس منٛز گوم، تیٚلہِ یِیَم شیطان، وَلا وۄنۍ ہورٕ گٔے دروازٕ بنٛد، یہِ وۄنۍ مے سۭتۍ، تُل وۄنۍ لُطف۔ نہ، سُہ چھُم غفور الرحیٖم، بہٕ گژھٕ تس نِش واپس۔ یہِ گوٚو فٲیدٕ۔ اور نۄقصان چھِ، وَلا کر یہِ مرضی گژھِ، سُہ چھُ غفور الرحیٖم۔ یہِ گوٚو نۄقصان۔ اکھ مول چھُ اولادن ونان، "گوٚبرو، نیک نیک کامہِ کٔرۍزیو۔ وۄنۍ اگر تُہۍ کٔرِو غلط تہِ کٔرِو تہِ نہٕ کِہیٖنۍ، توتہِ کرمو بہٕ معافٕے۔" نالایق چھُ سُہ اولاد یُس دَپہِ، "مٲلۍ چھُ ووٚنمُت بہٕ کرو معاف، وَلہٕ بہٕ کرٕ وۄنۍ سٲرسٕے دٮ۪وٲلۍ ڈاس، بہٕ کرٕ لوٗٹھ سٲرسٕے، تٔمۍ چھُ ووٚنمُت بہٕ ترٛاوَتھ یَلَے۔" یہِ چھُ آسان فرق فرمان بردارس تہٕ نافرمانس۔ یِتھے پٲٹھۍ چھُ نعمتن ہُنٛد، یِتھے پٲٹھۍ چھُ قرآنِ مجیٖد، یِتھے پٲٹھۍ وٕچھ اَسہِ معجزاتن ہُنٛد۔ یِتھے پٲٹھۍ بنہِ یہِ مثال کٲنٛسہِ ہدایتُک ذٔریعہٕ، کٲنٛسہِ گُمرٲہی ہُنٛد ذٔریعہٕ۔ بس یِمن گۄڈٕ ایٖمانُک نوٗر چھُ دِلس منٛز، عقلِ ایٖمٲنی اللہ تعالیٰ ہن عطا کٔرمٕژ چھِ، تِم چھِ یِمو مثالو سۭتۍ تہِ ہدایتٕچ یہِ وتھ حٲصِل کران، تِمن چھُ رب الکریم سُنٛد مقصوٗد فِکرِ تران۔ اور یِم لوٗکھ گُمراہ چھِ، تِم چھِ اللہ تعالیٰ ہس نۄقطہٕ کڑان، اللہ تعالیٰ ہن کیازِ کٔر یہِ بیان، یہِ مثال۔ وۄنۍ آیہِ اَتھ منٛز زٕ چیٖز اہم کرنہٕ۔ گُمراہ تہِ کٕم چھِ گژھان؟ یِم فاسق چھِ۔ اور فاسق گٔے کٕم؟ فاسق گوٚو قرآنِ مجیٖد چہِ زبٲنۍ منٛز مُنکِر۔ قرآنِ مجیٖد چہِ زبٲنۍ منٛز چھِ فاسق وَنان کٲفرَس۔ فقہ چہِ زبٲنۍ منٛز چھِ فاسق وَنان گُناہِ کبیٖرہَس منٛز مُبتلا گژھن وٲلِس، یُس گُناہَن منٛز مُبتلا آسہِ۔ علمِ فقہس منٛز چھِ فاسق وَنان، اگر مُسلمان تہِ آسہِ، سُنت پھٕٹرایہِ، واجبات پھٕٹرایہِ، فرٲیض پھٕٹرایہِ، تٔمِس چھِ وَنان فاسق۔ لیکن ییٚلہِ قرآنِ مجیٖد چھُ لفظ کران استعمال فاسق، یہِ چھُ وَنان کٲفرَس تہٕ مُنکِرَس تہٕ نافرمانَس فاسق۔ گویا یِم فاسق آسَن، کُفرُک اَنہِ گوٚٹُے تِمَن گۄڈٕ آسہِ، پروردگارِ کریم سٕنٛدیو آیاتو سۭتۍ چھِ مزیٖد گُمراہ تِمَے گژھان۔ مثالو سۭتۍ چھِ مزیٖد گُمراہ تِمَے گژھان۔ اور تِمَن فاسقَن ہُنٛد اَکھ خصلت آیہِ ییٚتٮ۪تھ بیان کرنہٕ۔ نمبر 1 آو وننہٕ، الذين ينقضون عهد الله من بعد ميثاقه۔ تِم چھِ پھٕٹراوان سُہ معاہدٕ یُس تِمو خۄدایَس سۭتۍ کوٚرمُت چھُ۔ اَتہِ کَتھ کُن چھُ اِشارٕ؟ اِشارٕ چھُ، ییٚلہِ اللہ تعالیٰ ہن مخلوٗق پٲدٕ کٔرۍ، اِنسان کٔرِن بیک وقت پٲدٕ، سٲری روحٲنی عالمَس منٛز بیک وقت، سٲری یِمَن وُنہِ تہِ زیُن چھُ، تِم تہِ آیہِ سٲری یَکجا روحٲنی عالمَس منٛز پٲدٕ کرنہٕ۔ پتہٕ آو دُنیٲیی وجوٗد وارٕ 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 وارٕ۔ ستن مرحلن منٛز گوٚو پتہٕ اِنسانس یہِ مٲدی وجوٗد حٲصِل۔ کتھ چھےٚ یہِ ضمنی، مگر بہٕ گژھٕ اتٮ۪تھ، امہِ سۭتۍ نیرن اسہِ کینٛہہ نۄقطہٕ۔ سُہ کتھ چھِ یہِ کہِ یہِ اِنسان ییٚلہِ اللہ تعالیٰ ہن پٲدٕ کوٚر، یہِ مٲدی وجوٗد کتہِ اوس گۄڈٕ اِنسانس؟ آفتاب چٮ۪ن کِرنن منٛز، آبہٕ کٮ۪ن قطرن منٛز، میٚژِ ہٕنٛدٮ۪ن ذراتن منٛز، ہوہٕکٮ۪ن ذراتن منٛز، مالیکیوٗلن منٛز۔ یِم رَلیٛاے زٔمیٖنَس منٛز۔ گوٚو، اِنسان اوس آفتابَس منٛز تہِ، اِنسان اوس آبَس منٛز تہِ، اِنسان اوس ہوہَس منٛز تہِ، اِنسان رَلیٛاو میٚژِ منٛز تہِ۔ میٚژِ منٛز کھوٚت گاسہٕ، أمِس آیہِ گاسٕچ شکل۔ گاسہٕ کھیوٚو کٹبرن، یہِ ژاو أمِس منٛز۔ تٔمِس کوٚر ذبح پُجن، تٔمۍ کُن، سُہ کھیوٚو أکۍ مردن، بیٚیہِ کھیوٚو اَکہِ خاتوٗنہِ۔ وۄنۍ بنیٛاو خوٗن۔ تَتھ خوٗنَس گٔے قلبِ ماہیت، سُہ بنیٛاو مادے تولیٖد، مادے منویہ۔ تِمن گوٚو مِلاپ پانہٕ ؤنۍ۔ تٔمِس بنیٛاو نطفہٕ 40 دۄہن۔ إن أحدكم ليجمع خلقه في بطن أمه 40 يوما نطفة ثم يكون مثل ذلك۔ إلى آخر الحديث، متفق عليه حدیث چھُ۔ 40 دۄہن روٗد نطفہٕ، 40 دۄہن پتہٕ بنیٛاو علق۔ کیٛاہ مطلب؟ جمیومُت خوٗن، دٕرکہِ ہٕنٛز شکل، ماجہِ ہٕنٛزِ بچہٕ دانہِ دیوارس منٛز دٕرکہِ ہٕنٛدۍ پٲٹھۍ دَنٛد تٲرِتھ اَلہٕ ہُنٛد، علقس منٛز چھِ ترٛےٚ معنی۔ پتہٕ بنیٛاو مضغہ، ماز دَتھ۔ پتہٕ بنیٛاو ژورِ ریٚتۍ پتہٕ بنیٛاو مُکمل اِنسان۔ ويرسل إليه الملك، پتہٕ آس تور سوزنہٕ فرشتہٕ۔ فيؤمر بأربع كلمات، تس آو حُکم أمِس اِنسانس خٲطرٕ، لیکھ تقدیٖر چہِ ژور کتھٕ۔ مٲدی وجوٗد آو، مُختٔلِف شکلو مٔنٛزۍ بنیٛاو مٲدی وجوٗد۔ آب و آتش، خاک و باد، یِمو عناصرو سۭتۍ بنیٛاو اِنسان۔ آب، نار، میٚژ، ہوا، لیکن میٚژ گٔے أمِس پٮ۪ٹھ غٲلب۔ کرٕ بہٕ بٕتھِ بیان أکِس جایہِ، انشاءاللہ، ییٚلہِ تخلیٖقِ آدم یی۔ یہِ اِنسان آو تخلیٖق کرنہٕ، یہِ آو بناونہٕ، سٲری روح آیہِ جمع کرنہٕ اور سارنٕے روحن کوٚر معرفت خۄدایَن پنٕنۍ عطا۔ فرمونکھ، "ألست بربكم، بہٕ چھُس نا تُہُنٛد پروردگار؟" ساروِیو کوٚر اقرار، ساروِیو روحو کوٚر اقرار۔ قالوا بلى، بلاس منٛز چھُ نعم کھۄتہٕ زیادٕ طاقت۔ بیٚیہِ ییٚلہِ لیسا آسہِ بٕتھِ، اَتھ سوالَس چھُ آسان جواب بلا سۭتی۔ کیٛاہ بہٕ چھُس نا خۄدا تُہُنٛد؟ بلا، کیٛازِ نہٕ؟ یقیناً حض چھُکھ ژٕ سون پروردگار۔ ألست بربكم، کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ ربوبیتُک اظہار کرنو اللہ تعالیٰ۔ بلا۔ شهدنا، اَسہِ حض دِژ گوٲہی۔ اللہ تعالیٰ چھُ وَنان، "أن تقولوا يوم القيامة إنا كنا عن هذا غافلين۔" پگاہ وَنہٕ بہٕ قیامتس منٛز، بہٕ کیٛازِ پرزٕنووُس نہٕ تُہۍ تہٕ بہٕ أسۍ زانو تُہۍ نہٕ۔ مےٚ تھوٚومو وعدٕ ہٮ۪تھ۔ تُہۍ دٔپِو، سُہ وعدٕ کَتہِ چھُ اَسہِ یاد؟ سُہ وعدٕ چھُ اَسہِ سرِشتَس منٛز یاد۔ سُہ چھُ اِنسٲنی فطرتَس منٛز۔ کُلُّ مولوٗدٍ یوٗلَدُ عَلَى الْفِطْرَةِ۔ ییٚمہِ ساتہٕ فطرت یِوان چھَنہ، یہِ فطرت چھِ تٔمِس معبوٗدِ برحقَس پرزٕناوان۔ پَتہٕ گوٚژھ مول موج، یُہَوِّدَانِہِ اَوْ یُنَصِّرَانِہِ اَوْ یُمَجِّسَانِہِ، مٲلِس ماجہِ ہٕنٛز کۄچھ، لُکَن ہٕنٛز غلط تعلیٖم و تربیت، سُہ ماحول وغیرہ گوٚو أتھۍ حوالہٕ۔ فطرتِ اِنسٲنی چھِ وجوٗدِ بٲری تعالیٰ سۭتۍ مانان۔ توے چھُ آمُت کہِ یِمن نہٕ کانٛہہ دعوت آیہِ، کانٛہہ پیغمبر آو، یُس مےٚ اَمہِ برونٛٹھ تہِ عرض کوٚر، تِہنٛدِس فطرتس یی وننہٕ، باری تعالیٰ سُنٛد وجوٗد چھُوا مانان؟ یِم گٔے ییٚتھسٕے پٮ۪ٹھ کامیاب۔ یِمن نہٕ کانٛہہ دعوت، کانٛہہ پیغمبر سمکھ، یِمن گٔے ییٚتھسٕے پٮ۪ٹھ۔ کیازِ؟ اَمہِ خٲطرٕ چھُنہٕ رسالتٕچ تہِ ضروٗرت کینٛہہ کہِ فطرتِ اِنسٲنی پرزنایہِ پننِس خۄدایس، یُس عقل دِژمٕژ چھَنہٕ، غور کر، پرزناوُن پنُن خۄداے۔ تفصیٖلاتِ ایٖمان یُس چھُ پتہٕ، تفصیٖلاتِ ربوبیت و معرفت، تِم گٔے قرآنِ مجیٖدس منٛز نٲزِل۔ یِتھ پٲٹھۍ مومِن ٲسۍ نبی پاک صلی اللہ علیہ وسلم گۄڈَے، مومِن کامل و اکمل ٲسۍ گۄڈَے، تفصیٖلاتِ ایٖمان آیہِ قرآن۔ یہِ چھُنہ، ما كنت تعلم ما الكتاب ولا الایمان۔ اے نبی صلی اللہ علیہ وسلم، تُہۍ نہ حض ٲسِو نہٕ زانان کِتاب کیٛاہ چھےٚ تہٕ ایٖمان کیٛاہ چھُ۔ مطلب، گوٚو تِمن اوس نہٕ ایٖمان؟ نہ، تِمن اوس ایٖمان سورُے، اجمٲلی سورُے پننِس پروردگارس پٮ۪ٹھ ایٖمان۔ تفصیٖلاتِ شریعت تہٕ تفصیٖلاتِ ایٖمان آیہِ نٲزِل کرنہٕ قرآنِ مجیٖدس منٛز۔ پروردگار سُنٛد ایٖمان چھُ فطرتس منٛز۔ سہو خطا کٔرِن اللہ تعالیٰ معاف۔ ییٚلہِ یِم روحٲنی اِنسان درٛاے تہٕ جسمٲنی وجوٗدس منٛز دُنیاہس منٛز آے، اَڑیو کوٚر خۄدایس اِنکار، پھُٹرووُکھ سُہ عہد یُس خۄدایس سۭتۍ کوٚرمُت اوس، سُہ وعدٕ یُس رۄبس سۭتۍ کوٚرمُت اوس، عہدِ الست۔ دۄہ اَکہِ سُہ تہٕ بہٕ میٹھاے کتھن، الست بربکم کوٚرنم سۄکھن، قالوا بلیٰ وعدٕ دیُت روحن، ہاژنو ؤنۍزٮ۪س بوزِ عالم۔ یِہوٚے سۄکھن ییٚمہِ ساتہٕ روحن تَتہِ دیُت، ییٚتہِ کوٚرُن مٔشِتھ، ییٚتہِ دیُتُن نہٕ یہِ کینٛہہ، یِہوٚے گوٚو یقطعون ما امر اللہ، ینقضون عہد اللہ من بعد میثاقہ۔ سُہ ایٖمانُک وعدٕ یُس خۄدایَس سۭتۍ کوٚرمُت اوس۔ تَوَے چھُ کافر مطلب کیٛاہ گوٚو؟ چھُپاوَن وول۔ اِنکارَس منٛز چھُ تَتھ حقیٖقتَس چھُپاوان یُس أمِس فطرتَس منٛز موٗجوٗد چھِ۔ پَتہٕ چھُس ییٚتہِ فلسفٕکۍ تَہہ کھالان، پَتہٕ چھُس ییٚتہِ پننہِ عقلی گنٛڈن ہٕنٛدۍ تَہہ کھالان۔ ادروایز صفٲیی، اکھ عربی ادبس منٛز چھُ آمُت لیکھنہٕ حی ابن یقظان واقعہ۔ حی بن یقظان۔ حی کیٛاہ گوٚو؟ زِندٕ۔ یقظان کیٛاہ گوٚو؟ بیدار۔ یعنی جاگتے کا بیٹا زندہ۔ زندہ جو جاگتے کا بیٹا ہے۔ اتھ منٛز چھِ آمٕژ مثال دِنہٕ، اگر اکھ بچہٕ تُلون، ترٛاوون أسۍ کُنہِ تِتھِس وٲران جنگلاتس منٛز، ییٚتہِ نہٕ کانٛہہ تعلیٖم چھِ، کانٛہہ مول موج چھُ، کانٛہہ سمجھاون وول چھُ، کانٛہہ ونن وول چھُ، ییٚلہِ أمِس بۄچھِ لگہِ، یہِ کیٛاہ کرِ؟ أمِس کتہِ چھِ پتہ بۄچھِ کیٛاہ گٔیہِ؟ ییٚلہِ أمِس ترٛیش لگہِ، کۄل چھِ برٛونٛٹھۍ کِنۍ پکان، أمِس کیٛاہ چھِ پتہ؟ أسۍ چھِ تیٚلہِ ترٛیش چٮ۪وان، ییٚلہِ مٲلِس ماجہِ نِش ہیٚچھمُت چھُ۔ یہِ کیٛاہ کرِ؟ أمۍ سٕنٛز یُس فطرت چھِ، اَمہِ ساتہٕ أمۍ سٕنٛز فطرت، یہِ کرِ نہ تی، یہِ گۄڈٕ دپان لوٗکھ، یہِ گۄڈٕنِکۍ اِنسانن کوٚر، حالانکہِ اَسہِ نِش چھُ تصوُر بدل۔ أمِس چھُ آب تہِ پکان، یہِ کرِ تجرُبہٕ، أمِس چھُ غذا تہِ برونٛٹھ کنہِ، یہِ کرِ تجرُبہٕ تہٕ أمِس گژھن یِم تجرُبات حٲصِل، أمِس اِنسانس۔ یہِ وَنہِ نہ، یہِ مےٚ بۄچھِ لٔج تہٕ یہِ کٔمۍ تھوو ییٚتہِ، مےٚ ترٛیش لٔج تہٕ یہِ کٔمۍ تھوو ییٚتہِ۔ بہٕ چھُس ہوا اندر نِوان، بہٕ کران۔ أمۍ سٕنٛز فطرت کرِ تٔمۍ سٕنٛدِ، یہِ ژھانٛڈِ تٔمۍ سٕنٛدِس تَتھ ربوبیتَس۔ أسۍ ہے چھِ ییٚتہِ جنگلن تہٕ وٲرانن منٛز اگر گژھو، اگر تَتہِ پیوٚمُت آسہِ جنک فُڈُک لِفافہٕ کُنہِ ریگِستانَس منٛز، ییٚتہِ نہٕ کُنہِ کانٛہہ حضرتِ اِنسانا چھُ، تَتہِ آسہِ لِفافہٕ پیوٚمُت کُنہِ جایہِ، یہِ سانٮ۪ن شہرن ہٕنٛدِ بازرُک، سٲنۍ عقل کیٛاہ وَنہِ؟ یَپٲرۍ چھُ کُس تام درٛامُت، کُس تام چھُ، کَتہِ تام چھُ کُس تام، اگر آواز گژھِ۔ اگر جانور سٕنٛز تیٖر پیٚمٕژ آسہِ، ییٚلہِ یہِ تنہِ تنہا اِنسان، ییٚمۍ نہٕ کٕہٕنۍ اِنسان وُنہِ وُچھمُت چھُ، أمِس چھَنہٕ یہِ تہِ پَتہ کینٛہہ بہٕ کَس زاس۔ کَس تام زاو، تٔمۍ ترٛوو، یہِ گوٚو بوٚڑ بوٚڑ، أمۍ وُچھ آب تہِ، کۄل تہِ، کُلۍ تہِ، کٔٹۍ تہِ۔ یہِ سونٛچنایہِ اَتھ پننہِ عقلہِ منٛز، مےٚ کٔمۍ تھوٚومُت یہِ سورُے ییٚتہِ؟ یہِ تہِ ژھانٛڈِ کُس تام چھُ یَپٲرۍ آمُت۔ فطرتِ اِنسٲنی چھِ خۄداے سٕنٛز معرفت موٗجوٗد۔ تاوَن چھُ أمِس ییٚلہِ یہِ پننہِ گُمرٲہی سۭتۍ پَتہٕ اَکھ گُمرٲہی چھُ لیکھان کاغذَن پٮ۪ٹھ، تَتھ تھوٚو ناو علم۔ یہِ چھُ بوٚڑ عذاب۔ ییٚلہِ یہِ گُمراہ گوٚو، یِہوٚے گُمرٲہی لیٚچھِن کِتابَن منٛز، ناو تھوٚونَس علم۔ أمۍ پھُٹروو سُہ وعدٕ۔ یہِ پھُٹروو تِمو تمام اِنسانو تہِ، یِمو علمہٕ کِس ناوَس پٮ۪ٹھ خۄدایَس اِنکار کوٚر۔ ساینس تھووسا ناو، کیٛاہ تھووسا ناو، فلسفہٕ تھووسا ناو۔ یِمو اِنکار کوٚر، یِم اِنکار سۭتۍ کُن چھِ لمان، یِمو پھُٹروو وعدٕ، أمِس میلہِ نہٕ قرآن سۭتۍ فٲیدٕ کینٛہہ۔ نمبر 2، وَيَقْطَعُونَ مَا أَمَرَ اللَّهُ بِهِ أَن يُوصَلَ۔ یہِ گوٚو دوٚیِم نفر، أمِس واتہِ نہٕ قرآنُک، سُہ گوٚو مطلب رِشتہٕ ژَٹَن وول۔ اللہ تعالیٰ ہن اوس نہٕ امر کوٚرمُت یہِ واٹھ، أمۍ ژوٚٹ۔ گویا ییٚمۍ ٲشنٲیی ژٔٹ، رِشتہٕ ژوٚٹ، منقطع کوٚرُس۔ صلہ رحمی اوسنَس خۄدایَن حُکُم کوٚرمُت، أمۍ کوٚر قطع رحمی۔ رِشتَس منٛز ہٮ۪کان چھُ مُژُکری تہِ گٔژھِتھ، معاف کَرُن، حق ادٲیی کَرٕنۍ۔ اِنسٲنی تعلُقاتَن منٛز ہیٚکہِ اِنسانَس کینٛہہ تہِ دُنیاہَس منٛز گٔژھِتھ، معاف کَرُن، صلح جویی کَرٕنۍ، قُربت حٲصِل کَرٕنۍ۔ یِم چیٖز یُس اِنسان کَرِ نہٕ کینٛہہ، کۄکرَس کُنی زنٛگ کَرِ، یہِ چھُ یِوان قطع رحمی منٛز۔ یُس پھٕٹہِ برونٛٹھ کُن یی۔ تَوَے چھُ آمُت وَننہٕ کہِ اگر تُہۍ سلام کَرٕنۍ تہِ اَکھ أکِس سۭتۍ ترٛٲیِو، 3 دۄہَن تام گژھِ نہٕ ترٛاوُن کینٛہہ۔ لیکن اَتھ منٛز یُس یورٕ سلام کَرِ، بیٛاکھ مت دیٖتَن جواب۔ سلام کَرَن وول یی نہٕ وۄنۍ قطع رحمی کَرَن وول کینٛہہ۔ ییٚمۍ نہٕ دیُت، سُے چھُ وۄنۍ قطع رحمی منٛز۔ یہِ چھِ زیٖٹھ کَتھ۔ ییٚتٮ۪تھ چھِ یِژٕے ہن وَننٕچ ضروٗرت۔ وَيُفْسِدُونَ فِي الْأَرْضِ، ترٛیٚیِم چیٖز یہِ کہِ زٔمیٖنَس منٛز چھِ فساد کران۔ کِتھ پٲٹھۍ؟ اَکھ أکِس پٮ۪ٹھ چھِ ظُلُم کران، کُفُر چھِ کران، حضرت رسول کریم صلی اللہ علیہ وسلمن سۭتۍ چھِ عداوت تہٕ حسد تھاوان۔ اَتھ چھِ واریاہ نۄقطہٕ۔ مثال کے طور پر رِشتہٕ دٲری، ظُلُم۔ یہِ آو عربن کُن تہِ اِشارٕ دِنہٕ۔ اکھ، اے کٲفرو، تۄہہِ اوسوٕ وعدٕ کوٚرمُت، قالوا بَلَىٰ۔ ییٚتہِ پھُٹرووُ، پۄتٕلۍ بنٲیِکھ خۄداے، اصل خۄداے گوٚو مٔشِتھ۔ کعبے اوسوٕ تۄہہِ أتی۔ نمبر 2، رِشتہٕ دٲری اعتبار تہِ اوسوٕ تۄہہِ پنُن رِشتہٕ جناب رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ ٲسِو عربٕکۍ لوٗکھ، قریش۔ تۄہہِ رِشتُک تہِ پاس اوسوٕ، سُہ تہِ تھووُ نہٕ کینٛہہ۔ ہمساے تہِ اوسوٕ، سُہ تہِ تھووُ نہٕ کینٛہہ۔ اور تَمہِ پتہٕ کوٚروٕ تِمن پٮ۪ٹھ ظُلُم، دست درٲزی کٔروٕ، فساد مچووٕ، اہلِ ایٖمانن تہٕ اہلِ اسلامن پٮ۪ٹھ کوٚروٕ غصب تہٕ غضب ٲسِو کران، تِمن ٲسِو سزا دِوان ناکھ پاکھ۔ اس لیے تِمن لوٗکن چھُنہٕ میلان اَمہِ قرآنُک فٲیدٕ کینٛہہ، یِم دُنیاہَس منٛز یِمن اعمالن منٛز مبتلا گژھن۔ أُولَٰئِكَ هُمُ الْخَاسِرُونَ، یہِ گوٚو اُہُنٛد انجام، یہِ گٔے ہر عملہِ ہُنٛد انجام۔ یِمے کیٛاہ چھِ؟ تاوَن زد دُنیاہَس تہٕ ٲخرتَس منٛز۔ یُس یِہنٛدٮ۪ن عملن، عملِ قلب کُفر اور عملِ جوارح فتنہٕ و فساد یُس اختیار کوٚرُکھ۔ فتنہٕ فساد چھُ گژھان شرکہٕ سۭتۍ تہِ، بدعتہٕ سۭتۍ تہِ۔ یہِ تہِ چھُ اکھ فتنہٕ فسادٕے۔ اور یُس جڑ چھُ اصلی یِہنٛدِ فسادِ عقیدٕ۔ فسادِ عقیدٕ سۭتی چھُ گژھان فسادِ عمل اور بنان چھِ یہِ مفسد۔ اللہ تعالیٰ کٔرِن اَسہِ حفاظت۔ صلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وسلم۔